"كلكم راع وكلكم مسؤول عن رعيته"۔ تۄہہِ منٛز چھُ ہر کانٛہہ ذمہ دار اور ہر أکِس یی تٔمۍ سٕنٛز ذمہ دٲری متعلق پرٛژھنہٕ۔ کانٛہہ نفر گوٚژھ نہٕ پننہِ اتھ ذمہ دٲری منٛز، یۄس أمِس ماتحت ملکیت چھِ، اتھ منٛز گوٚژھ نہٕ ناانصٲفی کرُن۔ امہِ ناانصٲفی سۭتۍ چھِ کُنہِ وِزِ اکھ نۄقصان چھِ ظٲہری، یُس قرآن ونان، أمِس چھُ امیُک بدلہٕ قیامتہٕ کہِ دۄہ دیُن۔ مگر دُنیٲوی اعتبار چھِ اَمِکۍ اثرات پٮ۪وان۔ ساروی کھۄتہٕ بوٚڑ بار یُس ملکیت چھِ آسان دُنیاہَس منٛز، سُہ گوٚو بادشاہ، أمِس حاکم وَنان، حُکمران وَنان۔ پننہِ پننہِ مُلکٕکۍ چھِ پنٕنۍ پنٕنۍ لقب دِوان، ٹائٹل دِوان أمِس ذمہ دارس۔ یہِ ہسا چھُ اَمہِ مُلکُک پٮ۪ٹھٕ حٲکِم۔ أمِس چھِ اتھ حکوٗمتس دوران انصاف کرُن پننِس رعیتس سۭتۍ۔ اگر ناانصٲفی کٔرٕن، یہِ ناانصٲفی ہٕنٛدۍ اثرات چھِ پٮ۪وان مخلوقاتن پٮ۪ٹھ۔ بڑٕ تعجب چھُ گژھان ییٚمہِ ساتہٕ أسۍ کِتاب چھِ پران۔ بہٕ اوسُس أتی مُطالعہٕ کران أکِس تفسیٖر، غرائب القرآن و رغائب الفرقان، یہِ چھُ علامہ نظام الدین حسن نشاپوری لیچھمٕژ عربیَس منٛز چھِ۔ لبنانُک چھُ یہِ اَمیُک یہِ کِتاب چھاپنہٕ آمٕژ۔ اَتھ منٛز چھِ عربی پٲٹھۍ یہِ کِتاب۔ یہِ چھُ لیکھان اکھ واقعہ اَتھ منٛز۔ اکھ بادشاہ حض اوس، ییٚمِس ناو اوس انوشروان۔ یہِ درٛاو شِکار کرنہِ، جنگلس منٛز شِکار کران کران ییٚلہِ پننٮ۪ن فوجس نِش یہِ سۭتۍ ٲسۍ أمِس وزیٖر یا باقٕے نفر، یِمن نِش گوٚو ژھٮ۪نہٕ یہِ۔ دوٗر پہمتھ گوٚو، ییٚلہِ واپس آو، أمِس مِلیو نہٕ پنُن لشکر، یہِ بیوٗٹھ أکِس جایہِ، أمِس لٔج بۄچھِ۔ وۄنۍ ییٚلہِ یہِ برونٛہہ پوٚک، أمۍ وُچھ اکھ باغ اَتہِ۔ باغس منٛز وُچھُن اَتہِ اَتھ کُلِس، باغس منٛز کُلٮ۪ن پٮ۪ٹھ دٲن۔ دٲنہٕ باغا وُچھُن، اَتہِ وُچھُن بچہٕ اکھ۔ بچس دوٚپُن، "ہے، اکھ دٲنا دِتہٕ، مےٚ چھِ بۄچھِ لٔجمٕژ۔" دٲن ییٚلہِ مُژراوان چھِ، ییٚلہِ یہِ دٲن پھٔلۍ کھٮ۪وان، أمِس چھِ بڑٕ رس نیران اَتھ، رسدار دٲن نیران، مزٕدار دٲن۔ یہِ گوٚو بڑٕ خۄش۔ یوٗتاہ اصل باغ چھُ، مگر دِلس منٛز گوٚس خیال، چھُنہ صلاح، بہٕ نِمن أمِس مٲلکس یہِ باغ، بہٕ نِمہٕ أمِس مٲلکس۔ مگر بۄچھِ ژٔج نہٕ پوٗرٕ أمِس کینٛہہ، أمۍ مون وۄنۍ بیٛاکھ دٲن أمِس۔ أمۍ دوٚپُس، "گوٚبُر، مےٚ دِ تہٕ بیٛاکھ دٲن۔" ییٚلہِ أمۍ دٲن کھوٗل أمۍ، وۄنۍ ییٚلہِ أمۍ لوگ نا اَمیُک رَس چیوٚن تہٕ بیٚیہِ دٲن کھیوٚن، اَتھ منٛز سُہ مٔدریٛار، اَتھ ذایقہ بدلیومُت، چاشنی بدلیومُت۔ یہِ گوٚو حٲران۔ أمۍ ووٚن أمِس بَچَس، "گوٚبُر، مےٚ وَن تہٕ، گۄڈٕنیُک دٲن اوس بَڑٕ میوٗٹھ۔ وۄنۍ ییٚلہِ دوٚیِم دٲن دیُتُتھ ژےٚ، اَتھ کیٛازِ نہٕ سُہ میچھر؟" بَچَن ووٚنُس، "فلعل ملك البلد عزم على الظلم"، شاید بادشاہن چھُ ارادٕ کوٚرمُت ظُلم کرنُک۔ حکوٗمتُک یُس وٕنکیٚن ذمہ دار چھُ بادشاہ، تٔمِس چھِ شاید نیت بدلیمٕژ، تٔمِس چھُ ارادٕ ظُلم کرنُک، توے بدلیو چاشنہِ اَتھ دٲنَس۔ أمۍ کٔر نیت اندرے بدلٲوٕن، دوٚپُن، "نہ، مےٚ پزِ نہٕ ارادٕ کرُن یہِ، بچس چھُنہٕ پَے کینٛہہ، یہِ چھُ بادشاہ۔" أمۍ ووٚنُس، "مےٚ دِ تہٕ بیٛاکھ دٲن، مےٚ دِ۔" بچہِ بیٛاکھ دٲن دٲن کُلہِ پٮ۪ٹھ والان، یہِ چھُ أمِس دِوان۔ وۄنۍ ییٚلہِ یہِ کھٮ۪وان چھُ، گۄڈٕنِکہِ دٲن کھۄتہٕ چھُ زیادٕ مزٕ وۄنۍ بیٚیہِ اَتھ، یُس گۄڈٕنیُک اوسُن کھیوٚمُت۔ یہِ گوٚو حٲران، دوٚپنَس، "گوٚبُر، ہے، یَتھ ہے زیادٕ چاشنی۔" بچن ووٚنُس، "لعل الملك تاب عن ظلمه"، شاید بادشاہن چھُ توبہٕ کوٚرمُت ظُلم کرنہٕ نِش۔ شاید بادشاہن چھُ۔ یہِ گوٚو پشیمان أنٛدرَے، دوٚپنَس، "پروردگارا، پٔزۍ پٲٹھۍ یُس حُکمران چھُ، زیُٹھ چھُ آسان، تٔمۍ سٕنٛز یِم نیت بدلان چھِ، نیت بدلنہٕ برونٛٹھٕے چھِ تَمِکۍ اثرات تَتھ حکوٗمتَس پٮ۪ٹھ۔" اَوَے کیٛازِ فرموو حضرت نبی کریم صلی اللہ علیہ وسلم، ییٚلہِ انصاف یی نا، اوترٕ ٲسۍ أسۍ تفسیٖر کران خۄفتن حض، تَتھ منٛز اکھ واقعہ، حضرت خباب بن ارت رضی اللہ تعالیٰ عنہ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تکلیف ییٚلہِ زیادٕ گٔے نا، ادعوا لنا، دستِ مُبارک تُل تہٕ یا رسول اللہ صلی اللہ علیہ وسلم، سانہِ خٲطرٕ کٔرِو دُعا، حالت گژھِ سازگار بنٕنۍ، حالات گژھِ۔ نبی اکرم علیہ السلام فرموس، اے خباب، جلدی کس بات کی؟ وُنہِ وُچھنو تۄہہِ سُہ حال کیٛاہ یُس پٔتمیو مُسلمانو وُچھمُت اوس۔ یِمو مُسلمانن پٮ۪ٹھ ظُلم کرناو، تِم آیہِ زٔمیٖنس منٛز نٮ۪صٕف دفناونہٕ، پتہٕ آیہِ آرو سۭتۍ چیرنہٕ۔ شہادت دِوان دِوان تہِ ترٛوو نہٕ تِمو کلمہٕ۔ یِمن شِشتٕر کنگو سۭتۍ اوس مسلہٕ والنہٕ یِوان، ماز اوس چھلہٕ چھلہٕ یِوان کرنہٕ، مگر تِم ٲسۍ نہٕ کلمہٕ ترٛاوان۔ خباب، برداشت کر، اکھ وقت واتہِ، اللہ تعالیٰ بنایہِ تیُتھ ماحول، حضرِ موت پٮ۪ٹھ نیرِ اکھ انسان، صنعاء کِس علاقس سۭتۍ واتہِ زٔنۍ، تنہے تنہا، کٲنٛسہِ ہُنٛد خوف گژھٮ۪س نہٕ کینٛہہ، تیوٗت آسہِ عدل و انصاف پوٗرٕ دُنیاہس منٛز۔ یہاں تک کہ اکھ رامون ہیٚکہِ نہٕ ژھاولِس پٮ۪ٹھ حملہٕ کٔرِتھ، ژھاوجہِ پٮ۪ٹھ حملہٕ کٔرِتھ، سُہ انصافُک ماحول آسہِ۔ گوٚو ییٚتٮ۪تھ انصاف چھُ گژھان، تتہِ چھِ اثرات مخلوقاتن تہِ پٮ۪وان۔ حضرت عمر بن عبدالعزیز رحمۃ اللہ علیہ متعلق آسہِ تۄہہِ بوٗزمُت، ٹوٹل چھِ 2 ؤرین خلافت کٔرمٕژ یِمو، سنہٕ 99 ہجری پٮ۪ٹھ 101۔ یہِ چھُ تقریباً 2 ؤری کم زیادٕ عرصہٕ یِوان۔ انتقال ییٚلہِ کوٚرُکھ، وتہِ اوس سفر کرن وول اکھ، سفر کران کران وُچھ أمۍ اکھ رامہُن، أمۍ کوٚر حملہٕ أکِس جانورس پٮ۪ٹھ۔ أمۍ دِژ ڈٮ۪کس ژَنٛجہِ، ہاے افسوس، وقتُک بادشاہ چھُ انتقال کوٚرمُت شاید۔ پتہٕ ییٚلہِ برونٛہہ ووت، ریئلٹی گٔے سۄے کہِ اَمی دۄہ اوس حضرت عمر بن عبدالعزیز رحمۃ اللہ علیہ دُنیا منٛز درٛامٕتۍ۔ تیوٗت اوس تِمو انصاف کوٚرمُت پننِس حکوٗمتہٕ کِس دوران کہِ تَمِکۍ اثرات ٲسۍ پوٗرٕ مخلوقاتن پٮ۪ٹھ پیٚمٕتۍ۔ تہٕ مالک یُس دُنیاہس منٛز بنان چھُ، أمِس چھُ اللہ تعالیٰ تعلیٖم دِوان، ژٕ گوٚژھ نہٕ ناانصٲفی کرُن کٲنٛسہِ۔ وۄنۍ اگر ناانصٲفی کٔر یا انصافی کوٚر أکۍ نفرن، کیٛاہ دُنیا چھا کٲفی امہِ خٲطرٕ کہِ انسان چھُ پنٕنۍ 60 ؤری زندگی گُزاران، اکھ نفر چھُ ظُلم کران، یہِ چھُ ڈاکہٕ تراوان، یہِ چھُ ناانصٲفی کران، یہِ چھُ حرام کھٮ۪وان، أمۍ سٕنٛدِ ذٔریعہٕ چھِ ہمیشہِ لوٗکن تکلیف واتان۔ 60 ؤری گُزٲرِتھ چھُ نیران یہِ مران۔ بیٛاکھ نفر 60 ؤری گُزاران، یہِ چھُ انصاف سان، شرافتہٕ سان بیٚہوان، چھُ خۄداے سٕنٛدۍ احکام بجا انان، أمۍ سٕنٛدِ ذٔریعہٕ چھُ لوٗکن فٲیدٕ واتان۔ عقلہِ ہُنٛد تقاضہٕ تہِ چھُ یہِ ونان، کیٛاہ ہُہ تہِ موٗد 60 وُہُر، یہِ تہِ موٗد 60 وُہُر، انصاف مِلیووا دۄشوٕنی؟ نہ۔ ہُمِس چھُ ظُلم کوٚرمُت، أمِس چھُ اَمیُک بدلہٕ دیُن۔ ییٚمۍ یہِ انصاف کوٚر، أمِس چھُ اَمیُک جزا۔ اوے فرموو نبی اکرم علیہ الصلوۃ والسلامو، قیامت کہِ دۄہ یی بے ہٮ۪نہٕ وول، ییٚمِس نہٕ ہٮ۪نٛگ جانورس آسہِ ہا دُنیاہس منٛز کینٛہہ، ہٮ۪نٛگہٕ وٲلۍ جانورن آسہِ تٔمِس ٹھۄل وٲجمٕژ۔ یِم ما چھِ مکلف؟ مگر نبی اکرم علیہ السلام فرموو، پگاہ یی قیامت کہِ دۄہ، ییٚمِس نہٕ ہٮ۪نٛگ اوس، تٔمِس یی ہٮ۪نٛگ دِنہٕ، یہِ ہے بدلو أمِس۔ یہِ ہے أمِس اکھ جانور، یُس نہٕ مکلف چھُ، تِمن یی بدلہٕ دِنہٕ، انصاف یی کرنہٕ۔ وۄنۍ یُس مکلف انسان آسہِ، أمِس چھُنہ بدلہٕ دیُن قیامت کہِ دۄہ؟ چھُس نا دیُن؟ رۄبن چھُ دُنیا بنوومُت دارالعمل، یہِ چھُنہٕ دارالجزا کینٛہہ۔ ییٚتہِ چھِ انسانس عملہٕ کرٕنۍ، ییٚتہِ چھِ انسانس اللہ تعالیٰ سٕنٛز اطاعت کرٕنۍ۔ اور ییٚمہِ ساتہٕ یہِ دُنیا مۄکلہِ، امہِ پتہٕ چھُ پتہٕ دارالجزا شروع، امہِ پتہٕ چھُ پتہٕ بدلُک دۄہ۔ دُنیا چھُ محدوٗد، عمل چھُ محدوٗد، مگر یُتھُے دُنیا مۄکلہِ، وۄنۍ چھُ اِنسانس عالم مۄکلہِ، بیٛاکھ عالم شروٗع گژھان۔ اَمہِ پتہٕ چھُ اکھ عالم مختصر، یُس مرنہٕ پتہٕ حشر کِس دوران درمیانس تام چھُ، یتھ عالمِ برزخ۔